اعوذ باللہ السمیع العلیم من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ ما شاء اللہ، لا حول ولا قوة الا باللہ۔ اما بعد، قال سبحانہ وتعالی فی کتابہ المتین، بسم اللہ الرحمن الرحیم، تلبسوا الحق بالباطل۔ وقال رسول اللہ صلی اللہ علیہ وآلہ وسلم، علی مع الحق والحق مع علی۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، تُہنٛدِس خدمتس منٛز امہِ خٲطرٕ آس۔ بہٕ اوسُس اننت ناگس، اسلام آبادس منٛز، امہِ موٗجوٗب آس فوراً واپس۔ کینٛہہ چیٖز یِم ناظریٖنن، سامعیٖنن ہٕنٛدِ طرفہٕ یُس اکھ انتشار پھہلیومُت چھُ تمہِ اتحاد سۭتۍ، یتھ اتحادس منٛز، یُس اتحاد بین المسلمین یتھ سانہِ کٔشیٖرِ منٛز سپدیو مولانا عمران صٲبنہِ کتھِ پٮ۪ٹھ۔ بہرحال، اتھ اتحادس چھُس بہٕ سلام کران۔ اگر امہِ قٕسمُک اتحاد چھُ بین المسلمینن منٛز، اکھ انسان یی خطا کار ثٲبت کرنہٕ، چاہے مفتیانن ہٕنٛدِ ذٔریعہٕ، چاہے علماہن ہٕنٛدِ ذٔریعہٕ، یُتھ اتحاد چھُ تِمن مبارک۔ یُس اتحاد أسۍ ونان چھِ، یُس اسہِ اسلام ونان چھُ اتحاد کٔرِو، اتحاد چھُ تیوٗت ضروٗرت، یوٗتاہ گاڈِ آب چھُ ضروٗرت، یوٗتاہ أکِس بچس دۄد چھُ ضروٗرت، یوٗتاہ أکِس انسانس زِندٕ روزنہٕ خٲطرٕ کھٮ۪ن چٮ۪ن چھُ ضروٗرت، یوٗتاہ چھُ اتحاد اُمتٕچ ضروٗرت۔ مگر یک طرفی اتحاد چھُ تِمن سانٮ۪ن علماہن مبارک۔ یُتھ اتحاد چھُنہٕ قبوٗل کینٛہہ۔ کیٛاہ اگر مولانا عمران رضا انصاری صٲب خطا کار چھُ، ییٚلہِ کہِ تٔمۍ کٲنٛسہِ ہُنٛد ناو چھُنہٕ اتھ منٛز نیومُت کینٛہہ۔ مثلاً، بذاتِ خود چھُنہٕ کٲنٛسہِ صحابی سُنٛد ناو نیومُت کینٛہہ۔ بہرحال، یِمو مفتیانو ناو دِتھ امیر کائنات علی ابن ابی طالب علیہ الصلوۃ والسلامس متعلق سۄ گھٹیا روایت آیہِ پیش کرنہٕ کہِ عباس رضی اللہ تعالیٰ ہس تہٕ امیر المومنینس درمیان ہسا گٔے لڑٲے، تہٕ وقتہٕ کِس خلیفس برونٛٹھ کُن ہسا گٔے، تہٕ عباس رضی اللہ تعالیٰ ہن ووٚنُس ییٚمِس خاینس، ییٚمِس ظالمس نِشن۔ تمہِ ساتن کتہِ ٲسۍ یِم علماء کرام؟ یِم کیازِ چھِنہٕ تمہِ وِزِ جواب دِوان؟ تمہِ وِزِ کیازِ آیہِ نہٕ یہِ روایت، کمہِ قٕسمٕچ چھِ یہِ روایت، کتھ بارس منٛز چھِ اصل، تہٕ کیازِ آیہِ نہٕ جُٹلاونہٕ؟ تہٕ تمہِ پتن شانِ ابو طالب علیہ الصلوۃ والسلامس منٛز ییٚمہِ مفتین، مفتی مبارک قاسمی صٲبن یُس حضرت ابو طالبس متعلق یا بیاکھ مفتی یِمو ابو طالب علیہ الصلوۃ والسلامس متعلق فرمو کہِ سُہ ہسا چھُ نعوذ باللہ جہنمس منٛز۔ تمہِ ساتن کتہِ ٲسۍ یِم علماء؟ ژور نفر، چار نفری یۄس کمیٹی بنے، بہٕ چھُس یِمن سوال کران، بہٕ چھُس یِمن سوال کران عوام کہِ تھرو، یعنی کہِ مےٚ ووٚن گۄڈٕنیتھ، بہٕ اوسُس اسلام آبادس منٛز، تور تامتھ آے مےٚ فون، ناراضگی چھِ، بے چینی چھِ۔ کیٛاہ اکھ عمران رضا انصاری صٲب چھُ خطا کار؟ أمِس چھِ آمٕژ، أمِس چھِ سمن کڑٕنۍ، یہِ چھُ انُن دربارس منٛز، یہِ چھُ بُلاوُن۔ کیٛاہ تِم چھِنا خطا کار یِمو کھُلم کھُلا ووٚن، نعوذ باللہ، ابو طالبس یہِ چھُ مشرک، یِمو امیر المومنینس ووٚن اتھ روایت کِس تضادس منٛز ظالم؟ کیٛاہ اگر أسۍ بنو امیہ ہن متعلق تِم روایتہٕ کرو پیش، یِمو امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس متعلق کافر ووٚن، مشرک ووٚن، حتیٰ کہ لعن طعن آو 7 ؤرین آو امیر المومنینس پٮ۪ٹھ کرنہٕ، یُس اہل سنت معتبر کتابن منٛز چھُ، معتبر حوالہٕ چھُ۔ مسلمسٕے منٛز چھُ امر معاویہ، ییٚمہِ ساتن حکم چھُ کڑان معاویہ ابن ابو سفیان کٔمِس؟ سعد ابن ابی وقاصس۔ دپان چھُس، اگر سٲلِم چھِ علی ابن ابی طالبس پٮ۪ٹھ لعن طعن کران، ژٕ کیازِ چھُکھ نہٕ علی ابن ابی طالبس پٮ۪ٹھ لعن طعن کران؟ دپان چھُس، امہِ وجہ معاویہ امہِ وجہ چھُس نہٕ کران کینٛہہ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلمن فرمو، تبوکٕچ لڑٲے لڑنہٕ وِزِ، ییٚمہِ ساتن علی علیہ الصلوۃ والسلام تھوٚوُن مدیٖنسٕے منٛز، أمِس متعلق فرمووُن، یا علی بمنزلۃ ہارون من موسیٰ، چٲنۍ منزلت چھِ مےٚ سۭتۍ تِژھٕے یِژھ ہارون علیہ السلامس موسیٰ علیہ السلامس سۭتۍ ٲس۔ یا کہ ییٚمہِ ساتن کسایہِ تل رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمو، یِم چھِ میٲنۍ اہل بیت۔ یا خیبرٕچ لڑٲے لڑنہٕ وِزِ فرمو نبی کریم صلی اللہ علیہ وآلہ وسلم، بہٕ دِمہٕ پگاہ تس یہِ علم یُس مرد آسہِ، یُس قرار آسہِ، یُس غیرِ فرار آسہِ، یُس ٹوٹھ آسہِ تھاوان خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس، ییٚمِس ٹوٹھ آسہِ تھاوان خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وآلہ وسلم۔ امہِ لحاظہٕ چھُس نہٕ معاویہ، مےٚ ہسا آسہِ ہے سُرخ اوٗنٹن مانند اگر مےٚ یِمو فضائلو منٛز اکھ فضائل آسہِ ہے۔ کیٛاہ امیر المومنینس ہیوٗ مظلوم آوا بناونہٕ یتھ امتس منٛز کانٛہہ، ییٚمِس امیر المومنین علی ابن ابی طالبس متعلق لعنت طعن آو 70,000 ممبرو پٮ۪ٹھ کرنہٕ، 7 ؤرین آو جٲری تھاونہٕ، یُس عمر بن عبدالعزیز رحمت اللہ علیہن پننِس دورس منٛز بند کوٚر، پننِس حکومت کِس دورس منٛز، پننِس خلافت کِس دورس منٛز بند کوٚر؟ کیٛاہ أسۍ ہٮ۪کوٕ کٔرِتھ؟ کیٛاہ قرآنٕچ ڈیفنیشن چھنا یِہے؟ انصاف چھِ اتھ ونان، ہر کانٛہہ چیٖز تھٲیُن پان پننہِ جایہِ، ہر کانٛہہ چیٖز تھٲیُن، بٲطل تھٲیُن بٲطلٕچ جایہِ، حق تھٲیُن حق چہِ جایہِ۔ کیٛاہ یُس مفتی صٲبن بیان کوٚر، یِم ہسا گٔے نو مولانا صٲب رٲضی، آغا سید حسن صٲب گوٚو رٲضی، آغا سید محمد ہادی صٲب گوٚو رٲضی، مولانا مسرور صٲب گوٚو رٲضی۔ اتھ کتھِ پٮ۪ٹھ کہِ امیر معاویہ سُنٛد تقدس، تٔمۍ سٕنٛز عظمت وغیرہ، ییٚلہِ کہِ شیعہ اَمِکۍ قٲیِل چھِنہٕ کینٛہہ۔ شیعہ چھِنہٕ اَمِکۍ قٲیِل کینٛہہ، کانٛہہ تقدس، کیٛازِ کہِ یُس دُشمنانِ محمد و آلِ محمد چھُ، سُہ چھُنہٕ کُلن کوٚرمُت شیعن قبوٗل کِہیٖنۍ، نہ گژھِ قبوٗل۔ یُس تہِ اہلِ بیتن ہُنٛد دُشمن چھُ، چاہے سُہ لۄکُٹ دُشمن، چاہے سُہ بوٚڑ دُشمن چھُ، یتھ منٛز مصنف ابن شیبہس منٛز صحیح سند سان حدیث چھُ، امیر المومنین چھُ بد دعا کران ژورن نفرن۔ اولن چھُ تتھ منٛز یِوان معاویہ ابن ابو سفیان، کیازِ کہِ دُشمنی روٗز مرنہٕ کِس دمس تامتھ معاویہ ابن ابو سفیان سٕنٛدِ طرفہٕ جٲری۔ امیر المومنین علی ابن ابی طالبس سۭتۍ آو ناحقُک جنگ کرنہٕ۔ مسلم شریفسٕے منٛز گٔژھِو فضائل ابو سفیانس منٛز، باب ابو سفیانس منٛز، شرحس منٛز ؤنۍزیو امام نوویَن کیٛاہ چھُ لیوٚکھمُت۔ کُس ہسا اوس ابو سفیان، کُس ہسا اوس معاویہ ابن ابو سفیان، کُس ہسا اوس یزید بن معاویہ؟ بہٕ چھُس یِمن لفظن ذِمہٕ دار۔ مسلم شریف چھم ییٚتی، اتھ منٛز چھُس بہٕ ذِمہٕ دار۔ مسلم شریفس منٛز کہِ امام نوویَن کیٛاہ چھُ لیوٚکھمُت یِمن ترٛشوٕنی مٲلۍ پوٚتھرن مُتعلق۔ امام حزم کیٛاہ چھُ اتھ روایتس مُتعلق، یتھ جایہِ بابِ ابو سفیان چھُ آمُت لیکھنہٕ۔ تہٕ بہرحال یہِ کینٛژھا تِمو علماء حقو بیان کوٚرمُت چھُ، یہِ کینٛژھا باقیو بیان کوٚرمُت چھُ، مگر بہٕ چھُس، سوال چھُنہٕ میون سوال اہلِ سُنتن کینٛہہ۔ اہلِ سُنت مُفتین تہٕ مولوین تہٕ عوامس چھُنہٕ میون سوال کینٛہہ۔ میون سوال چھُ فقط از فقط، چاہے یہِ مجلس العلماء کِس رنگس منٛز چھُ، چاہے یہِ باقین یِمن انجمنن ہٕنٛدِس منٛز، یِمو از ژور نفری کمیٹی بُلٲو، یتھ منٛز مولانا عمران رضا انصاریَس چھِ سمن آمٕژ کڑنہٕ۔ تتھ جایہِ کیازِ چھنہٕ لوٗکن ہُنٛد اشکال چھُ، یُس مےٚ یتھ پٮ۪ٹھ سکرینس پٮ۪ٹھ یُس تُہۍ وٕچھان چھِو، یہِ عمران رضا انصاریَس پٮ۪ٹھ کنٮ۪تھ فوٹو، یہِ چھُ لوٗکن ہُنٛد انتشار۔ سُہ انتشار یتھ منٛز تِمن پیچیدگی چھِ، یتھ منٛز تِمن اعتراض چھُ۔ اتھ ژُ نفری کمیٹی منٛز کیٛاہ محسن رسالت، رسالت بچاون وول ابو طالب علیہ الصلوۃ والسلام، کیٛاہ ییٚمۍ رسول صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ نکاح پٔرۍ، سُہ چھا کافر؟ سُہ چھا مشرک؟ اگر یہِ روایت مسلمس منٛز چھےٚ، کتاب الایمانس منٛز چھےٚ، أتھۍ جایہِ چھُ انس بن مالک کران روایت، کیٛاہ یہِ تہِ کرکھا قبوٗل؟ کر سا یہِ تہِ قبوٗل تیٚلہِ کہِ پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛدِس بابہٕ صٲبس مُتعلق؟ اکھ شخص یِوان چھُ در خدمتِ آقائے کریم، رحمت للعالمین، راحت العاشقین، مراد المشتاقین، شمس العارفین صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، میون باب کتہِ؟ دوٚپنس، سُہ چھُ جہنمس منٛز۔ امہِ پتہٕ چھُ یہِ شخص نیران، امہِ پتہٕ چھُ پیغمبر أمِس آلو کرناوان۔ آلو کٔرِتھ چھُس ونان، میون مول تہٕ چون مول چھُ جہنمس منٛز۔ نعوذ باللہ، استغفر اللہ ربی و اتوب الیہ۔ یعنی کہ پیغمبر سٕنٛدِس مٲلِس چھُنہٕ آمُت یِژھو رِوایتو سۭتۍ بخشنہٕ۔ کیٛاہ وجہ چھُ؟ یِم رِوایتہٕ کتہِ آیہِ؟ اگر رِوایتن پٮ۪ٹھ، لیکھنس پٮ۪ٹھ، رِوایت کوٹ کرنس پٮ۪ٹھ 100 ؤرِیس ٲس بین، رِوایتہٕ آیہِ زالنہٕ، کٲنٛسہِ راویَس چھُنہٕ اجازتھٕے رِوایتہٕ کوٹ کرنس تتھ پٮ۪ٹھ۔ تمہِ پتہٕ آو بخاری مسلم 300 وٕہرِ، 250 وٕہرِ، مختلف ٹایمن منٛز آیہِ۔ راوی ٲسۍ مۄکلیمٕتۍ، صحابی تہِ ٲسۍ مۄکلیمٕتۍ، تابعی تہِ ٲسۍ مۄکلیمٕتۍ، تبع تابعین تہِ ٲسۍ مۄکلیمٕتۍ۔ تِمو اوس وفات کوٚرمُت۔ تِمو اوس وفات کوٚرمُت۔ رِوایتہٕ اگر وُنہِ آیہِ، یِم چھِ اَسہِ وٕچھِنۍ، گڑن وٲلۍ رِوایتہٕ تہِ کم چھِ، صحیح رِوایتہٕ تہِ کم چھِ۔ تِمن اِنسانن یِمو دُشمنِ رسول صلی اللہ علیہ وآلہ وسلم ٲسۍ، تِمن آیہِ بٔڑۍ بٔڑۍ القاب دِنہٕ، یِمن نہٕ کُنہِ جایہِ کانٛہہ فضیلت چھِ کِہیٖنۍ۔ کتھ چھم کرٕنۍ، کتھ چھم کرٕنۍ۔ اگر عمران رضا انصاری صٲب یی بُلاونہٕ، بہٕ چھُس پننہِ طرفہٕ یہِ کتھ ونان، مےٚ تہِ بُلٲیِو، مےٚ تہِ بُلٲیِو اتھ منٛز۔ مگر تِم مُفتی تہِ أنِوکھ، تِم مُفتی تہِ أنِوکھ، یِمو وُنِس تامتھ ژورو ؤرِیو پٮ۪ٹھ مسلسل محرم چھُ آسان یِنَے، لگاتار چھِ آسان تِہنٛز فیکٹری گٔمٕژ نصب ییٚتِچ کھڑا۔ تِمو چھِ آسان لگٲومٕتۍ فتویٰ عزادٲری پٮ۪ٹھ، تِمو چھِ آسان لگٲومٕتۍ حسینیتس پٮ۪ٹھ، تِمو چھُ آسان شانِ یزید بیان کرُن، تِمن چھُ آسان شانِ بنو امیہ بیان کرُن۔ کربلہُک بیان چھُنہٕ گژھان تِہنٛزن ممبرن پٮ۪ٹھ کِہیٖنۍ، یِمن منٛز نصبیت چھِ۔ ہاں، تِم اہلِ سُنت، تِمن کتہِ چھُس بہٕ سلام کران، یِہنٛدٮ۪ن ممبرن پٮ۪ٹھ آلِ محمدن ہُنٛد تذکرٕ چھُ گژھان، یِہنٛدٮ۪ن ممبرن پٮ۪ٹھ آلِ محمدن ہٕنٛز ذِکر گژھان چھِ۔ مولانا عمران رضا انصاری صٲبن، اگر تُہنٛزن نظرن منٛز خطا کار چھُ، أمۍ چھُنہٕ کُنہِ جایہِ ناو ہیوٚتمُت، کٲنٛسہِ صحابی کانٛہہ نِشانہٕ بنوومُت کینٛہہ، مگر یِمو مُفتیانو ڈائریکٹ ناو امیر المومنین سُنٛد تہِ ہیوٚت، یِمو ڈائریکٹ ناو حضرت ابو طالب سُنٛد تہِ ہیوٚت۔ کیٛاہ تۄہہِ علماء کرامو کیٛاہ ایکشن نِیو تتھ پٮ۪ٹھ؟ تۄہہِ علماء کرامو کیٛاہ جواب دِتوٕ تتھ بارس منٛز؟ کیٛاہ تۄہہِ نِش چھُنا علم، تُہۍ چھِو نہٕ ہٮ۪کان جواب دِتھ؟ کیٛاہ تُہنٛز زبان چھا کٔج گٔمٕژ؟ کیٛاہ تۄہہِ چھا گوٚمُت صم بکم عمی فہم لا یرجعون، صم بکم عمی فہم لا یعقلون، صم بکم عمی فہم لا یبصرون، صم بکم عمی فہم لا یشعرون؟ کیٛاہ وجہ چھُ تُہۍ تہِ چھِو نہٕ کتھ کران کِہیٖنۍ؟ تیٚلہِ چھا عوامس گۄڈٕ لڑٲے ژُوٕنۍ؟ تیٚلہِ چھا عوامس گۄڈٕ جنگ کرُن، پتہٕ کٔرِو تُہۍ اتحاد؟ نہ چھُ اسہِ مُفتی قبوٗل، نہ چھُ اسہِ یُتھ اتحاد قبوٗل، یُتھ اتحاد مُبارک تۄہہِ، یتھ منٛز نہٕ سُہ مُجرم تہِ یی کھڑا کرنہٕ، ییٚمۍ ناو دِتھ ابو طالبس ووٚن نعوذ باللہ مُشرک، ییٚمۍ امیر المومنینس معصومس خطا کار دیُت، تِمو تر رِوایتو سۭتۍ یِم بنو امیہ گڑِ پننٮ۪ن دورن منٛز۔ یِتھ پٲٹھۍ کہِ مےٚ کوٚر امہِ برونٛٹھ تہِ ویڈیوَن منٛز بیان، آز تہِ چھُس بیان کران، بہٕ چھُس نہٕ خۄدایس، خۄداے سٕنٛدِس رسول صلی اللہ علیہ وآلہ وسلم سُنٛد قسم، قرآنِ پاکُک قسم، اگر بہٕ چھُس کٲنٛسہِ دِفاع کران کینٛہہ، بہٕ چھُس نہٕ عمران رضا انصاری صٲبس دِفاع کران کینٛہہ، بہٕ چھُس نہٕ کٲنٛسہِ دِفاع کرن وول، بس فقط چھُس بہٕ مذہبِ حق، مذہبِ اہلِ بیتُک دِفاع کرن وول۔ مےٚ ؤنِو، اگر عمران رضا انصاری چھُ تۄہہِ نزدیٖک، تۄہہِ ٹھہرووُن مُجرم، ؤنِو، یِمو ناصبی مُلہو، ناصبی مُفتیو حضرت ابو طالبس پٮ۪ٹھ کلام کٔرۍ، ییٚمِس ابو طالب علیہ الصلوۃ والسلامس مُتعلق بخاریس منٛز، تۄہہِ تھاوو بہٕ حدیث نمبر ؤنِتھ، تُہۍ کٔرۍزیو چیک، حدیث نمبر 1008، 1009۔ ییٚمہِ ساتہٕ پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛز عمر ٲس کم سُنے، حتیٰ کہ یِوان چھُ وننہٕ 2 وُہرٕے اوس۔ وُنہِ ٲسۍ نبوت اعلان کرنس 38 ؤری۔ ابو طالب علیہ الصلوۃ والسلام چھُ تمہِ ساتن، ییٚمہِ ساتن قحط سٲلی چھِ مکس منٛز گژھان، تمام چھِ گژھان پان پننٮ۪ن بُتن نِش، لاتس، مناتس، ہبل، عزہس، نائلس وغیرہ، سارنٕے بُتن نِش چھِ گژھان پان پنٕنۍ قبیٖل۔ سٲلِم چھِ گژھان پان پننٮ۪ن قبیٖلن ہٕنٛدۍ، الا بنو ہاشمن اوس نہٕ بُت کٕہٕنۍ۔ بہرحال، قحط سٲلی چھِ، ییٚمہِ ساتہٕ نہٕ بٲرِش پٮ۪وان چھِ، اَمہِ پتہٕ چھِ رجوع کران لوٗکھ کٔمِس کُنتھ؟ حضرت ابو طالبس کُنتھ۔ اے ابو طالب علیہ الصلوۃ والسلام، وۄنۍ کر تا ژٕ دعا، دٮ۪و چانہِ دعا پروردگار کریم کرم کرِ۔ امِچ پوٗرٕ دلائل چھِ دلائل النبوتس منٛز امام بیہقین أنمٕژ۔ بہرحال، بخاریس منٛز میلیو نہٕ تۄہہِ یہِ پوٗرٕ دلیل کِہیٖنۍ۔ بخاریس منٛز میلیو تۄہہِ یُتُے یوت کہِ کُس دعا، کیٛاہ قصیدٕ پوٚر حضرت ابو طالبن پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛدِس شانس منٛز۔ تہٕ امہِ پتن ییٚمہِ ساتن ابو طالب چھُ تُلان أمِس 2 وُہرِس بچس، پیغمبر صلی اللہ علیہ وآلہ وسلم ہٮ۪تھ چھُ نیران، کوکُنتھ چھُ نیران؟ کعبس کُنتھ۔ کعبس چھُ مس کران پیغمبر صلی اللہ علیہ وآلہ وسلمس۔ دیوانہِ ابو طالب چھُ ڈاکٹر طاہر محمد قادری صٲبن لیچھمٕژ، سۄ تہِ کٔرۍزیو مطالعہ۔ یا ایمان ابو طالب چھِ تٔمۍ سٕنٛز کِتاب، سُہ تہِ کٔرۍزیو مطالعہ۔ یا علامہ صائم چشتی سٕنٛز چھِ ایمان ابو طالب زٕ جلد، تِم تہِ کٔرۍزیو مطالعہ۔ امہِ پتن چھُ نیران یہِ بچہِ ہٮ۪تھ، کوٚت چھُ واتان؟ خانہ کعبس نِش۔ خانہ کعبس سۭتۍ مس کٔرِتھ چھُ بنان ابو طالب۔ دپان چھُس، پروردگارو، نہ چھُس بہٕ لاتس منگان، نہ چھُس ہبلس منگان، نہ چھُس عزاہس منگان، یِمو بُتو منٛز چھُس نہٕ خدایا کٲنٛسے منگان، بہٕ چھُسے منگان ژےٚ۔ ییٚمِس بچہِ سٕنٛدِ واسطہٕ، ییٚمۍ سُنٛد چہرٕ 14مہِ زوٗنہِ کھۄتہٕ چھُ تابان، ابو طالب چھُ تمہِ ساتن نبوتُک اقرار کران، ییٚمہِ ساتن نہٕ پیغمبر صلی اللہ علیہ وآلہ وسلمن نبوتٕے چھِ وُنہِ، وُنہِ چھنہٕ نبوتٕے آمٕژ تٔمِس پٮ۪ٹھ۔ تمہِ ساتہٕ چھُ اقرار کران حضرت ابو طالب علیہ الصلوۃ والسلام۔ وُنہِ چھِ دستہِ ہائے مبارک بۄن تراونہٕ ییٚمہِ ساتن دپان چھُس، ییٚمۍ سُنٛد چہرٕ 14مہِ زوٗنہِ کھۄتہٕ تابان چھُ، أمۍ سُنٛد واسطہٕ چھُ سۄے دِوان رحمتِ باران کر نٲزِل۔ مسا مسا چھُ ابو طالب علیہ الصلوۃ والسلام گرٕ واتان، وُنہِ چھِ دستہِ ہائے مبارک آسان بۄن تراونَے، آسمانس پٮ۪ٹھ چھُ ابرِ رحمت سپدان۔ امہِ پتہٕ بٲرِش پٮ۪وان، لوٗکھ چھِ واپس کران رجوع ابو طالبس کُنتھ، اے ابو طالب، وُنہِ کر تو دعا، وۄنۍ گوٚژھ دوٚر کرُن۔ مگر یِہوے واقعہ گوٚو پیغمبر صلی اللہ علیہ وآلہ وسلمس ابو طالب سٕنٛدِ وفاتہٕ پتہٕ مدینس منٛز۔ قحط سٲلی گٔے مدینس منٛز۔ اہل سنت علماءن پرٛژھِو، یہِ کتھ چھا صحیح؟ امہِ پتن ییٚمہِ ساتن قحط سٲلی گٔے، لوٗکھ آے، دوٚپہس، سٲنۍ زٔمیٖن گٔے ختم، سٲنۍ جانور گٔے ختم، سٲنۍ جان گٔے، جسم گٔے ختم۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، وُنہِ کٔرۍتو دعا، بٲرِش گٔژھ پیٚنۍ۔ پیغمبر چھُ دعا کران، امہِ پتہٕ چھِ بٲرِش یِوان، امہِ پتہٕ چھُ ونان رسول اللہ صلی اللہ علیہ وآلہ وسلم پننِس چچہِ بابس کُنتھ، دپان چھُ، کاش اگر میون چچہِ باب حضرت ابو طالب علیہ الصلوۃ والسلام زندٕ آسہِ ہے۔ ودان ودان چھُ پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان، اگر نعوذ باللہ کافر آسہِ ہے، پیغمبر ودِ ہے نہٕ اتھ پٮ۪ٹھ کینٛہہ۔ دپان، کاش اگر سُہ زندٕ آسہِ ہے، تٔمۍ سُنٛد دِل گژھِ ہے باغ باغ، تٔمۍ سُنٛد دِل پھۄلہِ ہے یہِ وٕچھِتھ کہِ تٔمۍ سُنٛد بھتیجا محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ دعا اکھ تمہِ وِزِ، ییٚمہِ ساتن بہٕ کم سنی منٛز اوسُس تہٕ ابو طالبن اوٚن میانہِ وسیلہٕ بٲرِش۔ آز چھُس بہٕ ڈائریکٹ منگان خداوندِ کریمس تہٕ اللہ تعالیٰ چھُ بٲرِش تراوان۔ اگر ابو طالب کافر چھُ، نعوذ باللہ ثم نعوذ باللہ، ؤنِو پیغمبرس نکاح خوان کُس چھُ؟ خطبہ نکاح کٔمۍ دیُت؟ خطبہ نکاح دِیا کٲفِر؟ ژےٚ مُفتیَس پرناوہا بہٕ جواہر لال نہروَس اَتھٮ۪ن نکاح، ژےٚ پرناوہا بہٕ پنڈت دنیَس اَتھٮ۪ن نکاح، ژےٚ پرناوہا بہٕ کرشن لالس اَتھِ نکاح، ژےٚ پرناوہا بہٕ مودی جی یس اَتھِ نکاح، مانکھٕ؟ اگر مودی جی چھُ کافر، تٔمِس اَتہِ پرناوکھٕ نکاح۔ سُہ چھُے نکاح خوان، سُہ چھُے عربی زانان، سُہ چھُے قرآن تہِ پران، مگر کلمہٕ چھُنَے نہٕ پوٚرمُت کینٛہہ چانٮ۪ن نظرن منٛز۔ مگر کیٛاہ چٲنۍ نکاح چھا درست اگر أمِس اَتہِ پرناوو؟ اگر نہٕ چٲنۍ نکاح درست چھِ، وَن رسول خدا صلی اللہ علیہ وآلہ وسلم ہیٚکہِ نا تیٚلہِ پنٕنۍ نکاح خود پٔرِتھ؟ کیٛاہ تٔمِس ٲسۍ نا نعوذ باللہ تگان نکاحٕے پرٕنۍ؟ تٔمۍ کیٛازِ؟ اَکہِ اَندٕ اوس ورقہ بن نوفل خدیجۃ الکبریٰ سٕنٛدِ طرفہٕ، بیٚکہِ اَندٕ اوس حضرت ابو طالب علیہ الصلوۃ والسلام، ییٚمۍ حضرت پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدۍ نکاح پٔرۍ، حتیٰ کہ مہر تہِ کوٚرُن ادا۔ بہرحال، اہل سنت عالم پاکستانُک، أمِس یِوان سوال کرنہٕ، ابو طالبس کیٛازِ سا چھِ کٲفِر ونان؟ سُہ چھُ جواب تورٕ دِوان، دپان چھُ، سُہ ہسا چھُ حنیف قریشس، مفتی حنیف قریشس، دپان چھُ، سُہ ہسا چھُ علی سُنٛد مول۔ یعنی کہ یُس تہِ علی سُنٛد مول آسہِ، تس چھُ یِوان کٲفِر وننہٕ۔ یا یُس تہِ علی سُنٛد پیروکار آسہِ، تس چھُ کافر لیبل تہِ، مشرک لیبل تہِ، بدعتی تہِ، رافضی تہِ، حتیٰ یُس یُس چیٖزا یِیَس، سُہ سُہ لگہِ۔ بہرحال، یِمو حضرت علی یَس سۭتۍ جنگ لوٚڑ، ییٚمِچ پیشن گویی پیغمبر صلی اللہ علیہ وآلہ وسلمن اوس فرمومُت، حقس تہٕ بٲطلس درمیان چھُ جنگ گژھن وول۔ یِم بٲطل حضرت علی یَس مقابلس منٛز جنگ کرنہِ آے، جنگ کوٚرُکھ۔ حضرت عمار سٕنٛدِس قٲتلس مُتعلق بخاریس منٛز حدیث نمبر 2812، 2812 حدیث نمبر، کہ رسول صلی اللہ علیہ وسلم فرمو، تقتل الفئة الباغية، اے عمار، ژےٚ کٔری اکھ باغی گروہ قتل۔ کیٛاہ ژٕ چھُکھہٕ ییٚمِس رسول صلی اللہ علیہ وآلہ وسلمن باغی آسہِ گُرواہس ووٚنمُت، ژٕ چھُکھ اتھ چیٖزس سۭتۍ اتحاد کٔرِتھ کہِ ژٕ ہٮ۪ککھ امیر المومنین سُنٛد دُشمن پنُن دوست بنٲیِتھ؟ تیٚلہِ روٗد نہٕ تولا کُنے، تیٚلہِ روٗد نہٕ تبرا کُنے۔ تولا تبرُک معنی کیٛاہ گوٚو؟ تولا تبرُک معنی چھُنا یِہوٚے، یُس تہِ خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس تہٕ اہلِ بیتن ہُنٛد دوست چھُ، سُہ چھُ سون تہِ دوست۔ یُس تہِ خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس تہٕ اہلِ بیتن ہُنٛد دُشمن چھُ، سُہ چھُ سون تہِ دُشمن روزِ قیامتس تامتھ۔ تتھ منٛز گژھِ نہٕ کُنہِ قٕسمٕچ کمی کینٛہہ۔ یُس تہِ اہلِ بیتن سۭتۍ لڑنہِ آو، جھگڑنہِ آو، تٔمِس سۭتۍ گژھِ نہٕ امہِ قٕسمُک یہِ کینٛہہ۔ ہاں، اگر تۄہہِ بُلاوُن اوس عمران رضا انصاری، تیٚلہِ ٲسۍ بُلاوٕنۍ تِم نصبی مُفتی تہِ، تیٚلہِ ٲسۍ بُلاوٕنۍ تِم مُفتی تہِ، تِم مولوی تہِ، یِمو تکذیب کوٚر، یِمو توہین کوٚر امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس، حضرت ابو طالب علیہ السلامس۔ بہرحال، سٮ۪ٹھاہ دلائل کرہا بہٕ تُہنٛدِس خدمتس منٛز پیش۔ بس، یِمن علماء چار نفری کمیٹی یۄس گٔمٕژ چھِ، یِہنٛدِ خٲطرٕ چھُ میون یہِ تقریر۔ چاہے کٲنٛسہِ دنٛدن لگہِ، چاہے کٲنٛسہِ بنٛدن لگہِ، نہ چھُس بہٕ غلام کٲنٛسہِ ہُنٛد، نہ چھُس بہٕ مقلد یِمو منٛز کٲنٛسہِ ہُنٛد۔ بہٕ ییٚمۍ سُنٛد مقلد چھُس، سُہ چھُ رہبر معظم۔ ہاں، سانہِ کٔشیٖرِ منٛز چھُنہٕ مقلد یِمو بغٲر کٲنٛسہِ ہٕنٛدۍ۔ ییٚتہِ چھِ لوٗکھ مقلد، ییٚتہِ چھِنہٕ مُریٖد کینٛہہ۔ بہرحال، مقلد کم گٔے، یِم وقتہٕ کِس رہبر سُنٛد فرمان، وقتہٕ کٮ۪ن مراجعن ہٕنٛدۍ فرمان زانن تہٕ مانن۔ تہٕ اتحاد چھِنہٕ ونان اتھ کینٛہہ۔ مثلاً، سٲنۍ برادرانِ اہلِ سنت چھِ تراویح پران نماز، أسۍ کرو اتحاد، أسۍ دپو یِمن، تۄہہِ چھو نہٕ تراویح پرٕنۍ کِہیٖنۍ۔ یا یِم دپان اسہِ، تُہۍ چھِو محرمس منٛز عزادٲری امام حسین علیہ السلام کران، تۄہہِ چھو نہٕ عزادٲری سید الشہداء کرٕنۍ کینٛہہ۔ أسۍ ونو یِمن، تۄہہِ ہسا چھُو بیٛاکھ کانٛہہ چیٖز تیُتھ یُس نہٕ أسۍ کران چھِ، تۄہہِ ہسا چھُو یہِ ترٛاوُن۔ اتھ چیٖزس منٛز ہیٚکہِ نہٕ گٔژھِتھ اتحاد۔ یِم چیٖز چھِ اَسہِ اعتقٲدی مسلہٕ، یِم اعتقٲدی مسلہٕ چھِ اَسہِ پانہٕ پننہِ جایہِ، تہٕ اہلِ بیتن ہٕنٛدٮ۪ن دُشمنن ہٮ۪کو نہٕ أسۍ کُنہِ قٕسمُک یہِ احترام دِتھ کینٛہہ۔ کُس احترام؟ یِم تہِ اہلِ بیتن ہٕنٛدۍ دُشمن، مےٚ ووٚن اہلِ بیتن ہٕنٛدۍ دُشمن، یُس تہِ اکھا چھُ، یُس تہِ اہلِ سنت تہٕ اہلِ تشیع کِتابو سۭتۍ ثٲبت چھِ، یِمو تہِ اہلِ بیتن سۭتۍ ظُلم تشدد کوٚر، تِمن نِش چھِ أسۍ برات کران۔ تہٕ اگرچہِ اَسہِ رافضہٕ بدلہٕ مُشرِک تہِ ونان، اَسہِ چھِ تاریٖخس منٛز مُختٔلِف ناو ؤنۍمٕتۍ۔ امیر المومنینس چھُ آمُت وننہٕ کافر، امیر المومنینس آو وننہٕ مُشرِک، امیر المومنینس آو وننہٕ سُہ کیٛاہ کران اوس مسجد منٛز؟ ییٚمہِ ساتہٕ امیر المومنین سٕنٛز شہادت گٔے، سُہ کیٛاہ اوس مسجد منٛز کران؟ سُہ تہِ اوسا نماز پران؟ بہرحال، امہِ قٕسمُک اتحاد چھُ یِمن اتحاد والٮ۪ن مُبارک، تہٕ بہٕ چھُس اتھ اتحادس سلام کران۔ تہٕ بہرحال، مومنیٖنن ہٕنٛدۍ یِم دِل وٕنکیٚنس رنجیٖدٕ سپدیمٕتۍ چھِ امہِ اتحاد سۭتۍ کہِ عمران رضا انصاریَن چھُنہٕ کٲنٛسہِ ہُنٛد ناو ہیوٚتمُت ڈائریکٹ کینٛہہ۔ یِمو ناو ہیوٚت، تِمن آیہِ نہٕ سمن کڑنہٕ کینٛہہ۔ یہِ کُس اتحاد چھُ؟ یہِ چھُنہٕ اتحاد۔ واللہ، واللہ، واللہ چھُ یہِ ظُلم۔ یہِ چھُ ظُلم۔ یہِ چھُ ظُلم۔ اتھ اتحادس، یہِ اتحاد گوٚو تۄہہِ سلامت۔ تہٕ باقی والسلام ورحمۃ اللہ وبرکاتہ۔ پننٮ۪ن کمنٹن منٛز کٔرۍزیو اظہار، میانٮ۪ن الفاظن منٛز ما آسہِ کُنہِ جایہِ کمی پیشی گٔمٕژ، تہٕ تِم تہِ کٔرۍزیو بیان۔ تہٕ پلس اگر کٲنٛسہِ یِم مےٚ واقعات ؤنۍ، یِمن مُتعلق کٲنٛسہِ ڈِٹیل آسہِ ضروٗرت، بہٕ دِمہٕ ڈِٹیل کُتبِ اہلِ سُنتو سۭتۍ۔